لایان، مگر سُہ اوس مےٚ ہمیشہٕ دھمکاوان۔ مےٚ چھُ یاد، سُہ اوس پنٕنۍ مۄٹھ ؤٹِتھ میٲنِس بُتھِس نزدیٖک تھاوان، تہٕ تمہِ پھرٛٹہٕ سۭتۍ ٲسٕس بہٕ تی کران یُس یہِ یژھان اوس۔ تہٕ از تام چھَس بہٕ یی سونٛچان زِ اگر کانٛہہ پنٕنۍ مۄٹھ ؤٹِتھ تُہنٛدِس بُتھِس نزدیٖک تھاوِ، تُہۍ کٔرِو تی۔ سُہ اوس اَسہِ قوبوٗوَس منٛز تھاوان۔ ہر کانٛہہ چیٖز گوٚژھ تٔمۍ سٕنٛدِ حِسابہٕ آسُن۔ کُل مِلٲوِتھ وَنو بہٕ، سُہ اوس تنگ دِل۔ سُہ اوس ہر کانٛہہ چیٖز پننِس قوبوٗوَس منٛز تھاوان۔ اَسہِ اوس تی پسنٛد کرُن یہِ سُہ پسنٛد کرِ ہے، تیٚلی شۄنٛگُن ییٚلہِ سُہ شۄنٛگہِ ہے، تی وُچھُن ییٚلہِ سُہ وُچھِ ہے، تہٕ تی کھیوٚن یہِ سُہ کھیٚیہِ ہے۔ سُہ اوس زیادٕ کالس اَسہِ سۭتۍ شرارتس منٛزٕے روزان، تہٕ اَسہِ اوس تی پٮ۪وان ہمیشہِ کرُن یہِ سُہ کرِ ہے تہٕ أسۍ ٲسۍ کھوژان۔ یہِ چھِ الگ کتھ کہِ اگر بہٕ پننِس کٲنٛسہِ أنٛدۍ پٔکھۍ آسہِ، اگر سُہ شرارتس منٛز آسہِ، قۄدرتی گژھٕ بہٕ حٲران۔ تہٕ تمہِ پتہٕ ووٚن مےٚ پننِس پانس سۭتۍ، "ٹھٔہر، ٹھٔہر، ٹھٔہر، وُچھ، یِہے چھِ خۄداے سٕنٛز بٔڑیمی۔ ژٕ ونکھ نہٕ واپس۔ ژٕ ہٮ۪ککھ پانس پٮ۪ٹھ قوبوٗ تھٲوِتھ تہٕ پرٛانہِ زانکٲری حسابہٕ کرکھ ژٕ خۄداے سٕنٛدِ وننہٕ مُطٲبق۔ ژٕ کر صبر تہٕ مان خۄداے سُنٛد حُکم۔" بہٕ ٲسٕس پننِس پانس پٮ۪ٹھ شرمندٕ گژھان زِ مےٚ سۭتۍ کیٛاہ اوس سپدان، تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ کُنہِ زٔنۍ محسوٗس کران۔ ییٚلہِ بہٕ رژھ کھنٛڈ بٔڑ گٔیَس، ہر بٹوارِ اوسُکھ مےٚ پانس سۭتۍ شراب گاہن منٛز نِوان تہٕ شراب چٮ۪تھ مےٚ مجبوٗر کران۔ اَکہِ دۄہ ییٚلہِ أسۍ کارِ ہٕنٛدِ پٔتمہِ سیٖٹہِ پٮ۪ٹھ ٲسۍ، تہٕ أکۍ پُلیٖس افسرن روٚٹ سُہ، تہٕ مےٚ سوٗنٛچ زِ ٲخٕر آو کانٛہہ میانہِ مدتہٕ باپتھ۔ مگر تٔمۍ تہٕ میٲنۍ مٲلۍ کٔر کارِ نیٚبرٕ کنہِ کیٛاہ تام کتھ، تہٕ تٔمۍ ووٚن مےٚ، مےٚ ووٚن تٔمِس، "ژٕ چھکھ مےٚ پِتٕر بیٚنہِ تہٕ ژٕ کرکھ تٔمِس سۭتۍ زِنا۔ اگر نہٕ ژٕ تٔمِس سۭتۍ زِنا کرکھ، سُہ رٹہِ اَسہِ تہٕ اَسہِ پیٚیہِ جیل گژھُن۔" خۄداے سُنٛد شُکُر چھُ کہِ تٔمِس آو ریڈیوَس پٮ۪ٹھ بُلاو تہٕ بہٕ بچییَس تٔمِس نِش۔ تہٕ خۄدایَن واریاہہِ لَٹہِ کٔر مےٚ کوٗشِش پنٛنٮ۪ن رِشتہٕ دارَن وننٕچ، مگر تِمو ووٚن مےٚ زِ تِم چھِنہٕ یژھان اَتھ دلابَس منٛز پھسُن۔ اَکہِ وقتہٕ ٲس میٛٲنۍ مٲج ہسپتال تہٕ مےٚ لیٖچھ پنٛنِس مٲلِس اَکھ زیٖٹھ چِٹھۍ زِ مےٚ کوتاہ چھُ یہِ سورُے موٚکُر باسان تہٕ دۄہَس منٛز کۭتیٛاہ شرٛان چھَس بہٕ کران اَمہِ احساس نِش بچنٕچ، تہٕ کٔر مےٚ ہمت زِ یہِ لیکھنٕچ زِ ژٕ کر یہِ سورُے بنٛد۔ سُہ آو نٮ۪صٕب رٲژ میٲنِس کمرس منٛز کرٛٮ۪کہٕ دِوان دِوان، تہٕ مےٚ کوٚر سُہ یہِ ؤنِتھ شانت زِ وۄنۍ لیکھٕ نہٕ بہٕ اَمہِ پتہٕ یہِ کتھ زانٛہہ۔ مےٚ ہیٚژ تٔمِس معٲفی زِ وۄنۍ کرٕ نہٕ بہٕ یِژھ غلطی زانٛہہ۔ بہٕ ٲسٕس واریاہ کوٗشِش کران زیادٕ کھۄتہٕ زیادٕ لوٗکن تام واتنٕچ، مگر مےٚ باسیو کانٛہہ تہِ کرِ نہٕ مےٚ مدد، نہ پُلیٖس، نہ کانٛہہ رِشتہٕ دار۔ بہٕ ہٮ۪کہٕ نہٕ تٔمِس سۭتۍ تہِ کتھ کٔرِتھ۔ ٲخٕر مےٚ سوٗنٛچ زِ بہٕ روزٕ زِندٕ۔ ساروی کھۄتہٕ کھرٕوٕنۍ کتھ ٲس یہِ زِ ییٚلہِ بہٕ کار چلاونہٕ خٲطرٕ ہیٚچھنہِ ٲسٕس گژھان، میون مول اوس مےٚ سۭتۍ یِوان تہٕ سُہ اوس مےٚ تِژھن تِژھن جاین نِوان، ییٚتہِ سُہ تہِ ہیٚکہِ ہے کٔرِتھ یہِ سُہ یژھان اوس۔ سُہ اوس مےٚ دَپان، "ژٕ کر یہِ بہٕ یژھان چھُس۔" تٔمۍ نیٖنَس بہٕ قبرِستانَس منٛز تہٕ کٔرٕن مےٚ سۭتۍ زِنا کارِ منٛزٕے۔ اگر کانٛہہ توٚتَتھ اوس یِوان تہٕ سُہ اوس نٮ۪بر نیران کارِ منٛز تہٕ ہاوان، زَن چھِ أسۍ قبرن کُن وٕچھان، بدصوٗرت۔ سُہ اوس راتس کٲم کران تہٕ بہٕ ٲسٕس دۄہلہِ سکوٗل گژھان تہٕ مےٚ اوس یہِ سورُے ہفتہٕ کٮ۪ن چھُٹین منٛز برداش آسان کرُن۔ مگر وۄنۍ ونو بہٕ تۄہہِ، ساروی کھۄتہٕ ٲس مےٚ گرمین ہٕنٛز چھُٹی کھران۔ سُہ اوس یِوان مےٚ نِش تہٕ اوس میانٮ۪ن پلون منٛز اتھٕ تراوان پنٕنۍ۔ تٔمِس ٲس نہٕ یہِ بٮ۪مٲرۍ مے یوت سۭتۍ، تٔمِس ٲسۍ واریاہن زنانن سۭتۍ تعلقات۔ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ اوس سُہ بٮ۪مار، سٮ۪ٹھاہ بٮ۪مار، سٮ۪ٹھاہ بٮ۪مار۔ بہٕ چھَس یہِ ؤنِتھ سٮ۪ٹھاہ خۄش گژھان زِ خۄدایَن بخُش مےٚ یہِ زِ مےٚ دِژ پنٛنِس مٲلِس 100 فیٖصدی معٲفی۔ اَتھ لوٚگ مےٚ سٮ۪ٹھاہ وقت، مگر مےٚ ہیوٚک یہِ کٔرِتھ۔ مےٚ دِژ تٔمِس معٲفی، مےٚ کوٚر سُہ پوٗرٕ پٲٹھۍ معاف، تہٕ مےٚ کوٚر محسوٗس ییٚلہِ خۄدایَن مےٚ واریاہ ؤری برٛونٛہہ ووٚن زِ پنُن مول موج اَنُکھ سینٹ لوئس، مسوری پٮ۪ٹھ، ییٚتہِ زَن تِم روزان ٲسۍ، تہٕ کر تِمن خدمت یوٚتام زَن تِم زِندٕ چھِ۔ تہٕ مےٚ سوٗنٛچ، ژٕ چھُکھ مےٚ یہِ وَنان؟ ژٕ چھُکھ مےٚ سۭتۍ گِنٛدان؟ گۄڈٕ وَنو بہٕ تۄہہِ، کوٚر مےٚ اِنکار۔ مےٚ ووٚن، نہ خۄداے، یہِ چھُنہٕ جان کَتھ۔ یہِ چھُکھ ژٕ وَنان؟ یہِ چھا چون محبت؟ وجہ اوس، ییٚتہِ تِم روزان ٲسۍ، بہٕ ٲسٕس ؤریَس منٛز گژھان دۄیہِ ترٛےٚ لَٹہِ تہٕ تِمن کینٛہہ پونٛسہٕ دٲرِتھ دِوان تہٕ دٮ۪ماغ منٛز تِم کٔڑِتھ ژھٕنان۔ خۄدایَن ووٚن مےٚ، "تِم چھِ بٮ۪مار، تِم چھِ ضعیٖف۔" مےٚ ووٚن تَس، "تِمو کیٛاہ کوٚر مےٚ خٲطرٕ؟" تۄہہِ چھو پتہ تٔمۍ کیٛاہ ووٚن مےٚ؟ "چون زنم، تِم میلہِ پانہٕ ؤنۍ تہٕ دیُتہوے ژےٚ زندگی۔" ہے میانہِ خۄدایہِ، یہِ اوس سٮ۪ٹھاہ، سٮ۪ٹھاہ مُشکِل میانہِ باپتھ۔ مگر امہِ پتہٕ تہِ اوس مےٚ خۄدایس پٮ۪ٹھ یقیٖن تہٕ اوس تجرُبہٕ زِ خۄداے ونہِ نہٕ تۄہہِ زانٛہہ تہِ تہِ کرُن، یہِ نہٕ تۄہہِ باپتھ جان آسہِ۔ بہٕ چھَس یژھان تُہۍ تھٲیِو یاد زِ خۄدا ونہِ نہٕ تۄہہِ زانٛہہ تہِ تہِ کرُن، یہِ نہٕ تۄہہِ باپتھ جان آسہِ۔ ییٚلہِ ژےٚ پننِس پرچس منٛز یہِ ووٚنُتھ زِ کِتھ ٲسٕکھ ژٕ پنُن پان کُنۍ زٔنۍ تہٕ بیکار محسوٗس کران، تہٕ یہِ زانُن چھُ سٮ۪ٹھاہ ضروٗری زِ ژےٚ کِتھ کوٚڑُتھ پنُن پان امہِ نِش نٮ۪بر، تہٕ چانٮ۪ن باقین رشتہٕ دارن چھُ چون ضروٗرت۔ ژےٚ کتہِ باسیو یہِ زِ یہِ پان پنُن نٮ۪بر کڑُن کوٗتاہ ضروٗری چھُ؟ وٕچھ، اکھ کتھ چھِ بالکل پٔز۔ ییٚمِس تہِ انسانس سۭتۍ غلط ویوہار یی کرنہٕ، چاہے سۄ ستٲومٕژ زنان آسہِ، یا پنُن بٲژ آسہِ یُس دھوکہٕ باز آسہِ، یا والدین آسن یِمن نہٕ تۄہہِ سۭتۍ محبت آسہِ، یا تِمن آسہِ نہٕ تِہُنٛد ضروٗرت، منٛگتہٕ أنۍمٕتٮ۪ن تہِ آسہِ نہٕ تیُتھ احساس سپدان۔ تہٕ تٔمِس انسانس چھُنہٕ یہِ فِکرِ تران زِ یِمو والدینو تٔمِس جنم دیُت، تِم کیٛازِ چھِ تٔمِس سۭتۍ یہِ کران۔ تِمن سۭتۍ چھُ یہِ واریاہ کینٛہہ یُتھ سپدان، تہٕ تِم چھِ سٮ۪ٹھاہ کُنۍ زوٚن محسوٗس کران تہٕ بیکار محسوٗس کران۔ تہٕ اکھ چیٖز چھُ سُہ یۄس زن سٮ۪ٹھاہ خوٗبصوٗرت چھُ، سُہ گوٚو خۄدایَس سۭتۍ رِشتہٕ۔ سُہ چھُ ہر کُنہِ راحتہِ ہُنٛد خۄدا۔ تہٕ یہِ چھُ بالکل اکھ روحٲنی احساس یُس زن تُہنٛدِس ذہنس ارد گرد چھُ روزان۔ ییٚلہِ زن تُہۍ خۄدایَس سۭتۍ رِشتہٕ چھِو قٲیِم کران، ضروٗری کتھ چھِ یہِ زِ تۄہہِ پیٚیہِ پنُن ذہن بدلاوُن۔ میون مطلب چھُ، تُہۍ کٔرِو تی یہِ زن خۄدا تۄہہِ باپتھ چھُ کرُن یژھان۔ تۄہہِ پیٚیہِ بدل پٲٹھۍ سونٛچُن زِ أسۍ کِتھ بدلاو۔ تہٕ مےٚ چھُ پوٗرٕ یقیٖن زِ تۄہہِ میلہِ روحٲنی سکوٗن۔ تُہۍ سوٗنٛچِو سٮ۪ٹھاہ جان جان۔ رومنز 12:1-2 منٛز چھُ وننہٕ آمُت زِ خۄدایَن چھُ سانٮ۪ن زندگین مُتعلق سٮ۪ٹھاہ جان سوٗنٛچمُت، مگر اَسہِ سپدِ نہٕ تَمیُک احساس توٚتام، یوٚتام زن نہٕ أسۍ پنُن پان تٔمۍ سٕنٛدِ ناوٕ سۭتۍ لبریز کرو۔ تہٕ تِم سٲری غلط احساس بدلاونہٕ یِن، ییٚلہِ تُہۍ خۄدایَس سۭتۍ وق بِتٲوِو۔ لوٗکھ چھِ وَنان زِ خۄدایَس سۭتۍ وق بِتٲوِتھ کیٛاہ کَرو أسۍ؟ یہِ چھُنہٕ کانٛہہ شرط۔ یہِ چھُ خۄدایَس سۭتۍ رٲبطہٕ قٲیِم کَرُن۔ تُہۍ مہٕ کٔرِو کِہیٖنۍ۔ بِہِو أکِس کمرس منٛز، ہیٚیِو وَدُن تہٕ ؤنِو، "خۄدایا، مےٚ چھُ چون ضروٗرت۔" یہِ چھُ واریاہ قۭمتی، کیٛازِکہِ أسۍ چھِ تَمہِ ساتہٕ خۄدایَس سۭتۍ رٲبطہٕ قٲیِم کران۔ یہِ چھُ سٮ۪ٹھاہ قۭمتی تہٕ سُہ اکھ وقت تٔمِس سۭتۍ بِتومُت تہٕ پتہٕ چھُ الگ الگ واقعہٕ سپدان سانٮ۪ن زندگین منٛز الگ الگ وقتہٕ۔ تۄہہِ چھا پَے زِ تُہۍ کٔرِو عبادت، تُہۍ پٔرِو، تُہۍ گیٚیِو، تُہۍ ؤدِو، تُہۍ سوٗنٛچِو۔ خۄدایَس سۭتۍ وق بِتاوُن سٮ۪ٹھاہ اہم تہٕ وارٕ وارٕ گژھن تُہنٛدِ زندگیو منٛز بد احساس سٮ۪ٹھاہ دوٗر۔ تۄہہِ پیٚیہِ فٲصلہٕ کرُن کٲنٛسہِ معاف کرنُک۔ ضروٗری چھُنہٕ یہِ زِ کہِ تُہۍ روٗزِو تٔتی ییٚتہِ زن تۄہہِ لعن طعن چھَو آمٕژ کرنہٕ تہٕ دھوکہٕ دِنہٕ آمُت۔ ییٚتہِ راحت دِنہٕ دوران چھُ یہِ تہِ آمُت کرنہٕ زِ تُہۍ گٔژھِو تِمو ساروٕے بد احساسو نِش نٮ۪بر نیرٕنۍ۔ ٲخرس منٛز واتناوِ خۄدا تۄہہِ توٚتتھ ییٚتہِ زن تُہۍ تِم لوٗکھ معاف کٔرِوکھ یِمو زن تۄہہِ دِل پھُٹرومُت آسہِ۔ مےٚ چھِ پَے زِ یہِ چھُ سٮ۪ٹھاہ نامُمکِن، سٮ۪ٹھاہ بکواس تہٕ سٮ۪ٹھاہ ناانصٲفی، مگر اصل کتھ چھِ یہِ زِ تۄہہِ پیٚیہِ یہِ فٲصلہٕ کرُن زِ خۄدا کیٛاہ چھُ اَسہِ ونان کرُن، تہٕ تُہۍ کٔرِو تی، تہٕ کٔرِو فٲصلہٕ، تہٕ کٔرِو فٲصلس پٮ۪ٹھ عمل، تہٕ کٔرِو شروٗع تِمن لوٗکن خٲطرٕ دُعا یِمو زن تۄہہِ زکھ چھُو واتنومُت۔ تُہۍ ترٛٲوِوکھ تِم خۄدایس پٮ۪ٹھ۔ تۄہہِ کرِ نہٕ یہِ خۄش، مگر خۄدا کرناوِ تۄہہِ تی۔ تُہۍ کٔرِو تی یہِ عیٖساہن کرٛاسَس پٮ۪ٹھ ووٚن، "خۄدایا، یِمن دِ معٲفی، کیٛازِکہِ یِمن چھَنہٕ پَے زِ یِم کیٛاہ چھِ کران۔" تہٕ یہِ چھُ تۄہہِ خٲطرٕ سٮ۪ٹھاہ اہم زِ تُہۍ کٔرِو کٲنٛسہِ معاف۔ یہِ چھُ تِہنٛدِ خٲطرٕ تہِ ضروٗری یِمو تۄہہِ زکھ چھُو واتنومُت۔ تُہنٛدِ خٲطرٕ تہِ سٮ۪ٹھاہ ضروٗری، کیٛازِکہِ معاف نہٕ کرُن چھُ اکھ زہر تُہنٛدِس روحس باپتھ، تہٕ تُہنٛز زندگی روزِ ہمیشہِ ٹیٚچھرٕ سان بٔرِتھ، یوٚتام زن نہٕ تُہۍ معاف کٔرِو۔ ییٚلہِ مےٚ پنُن مول تہٕ موج اوٚن سینٹ لوئس پٮ۪ٹھٕ پانس نِش روزنہٕ باپتھ، تِمن باپتھ ہیوٚت مےٚ اکھ گرٕ تہٕ کوٚرُم سُہ سورُے پونٛسہٕ خرٕچ یُس مےٚ بچومُت اوس۔ تِمن باپتھ أنۍ مےٚ کار، کیٛازِکہِ تِہنٛز کار ٲس پھُٹمٕژ۔ تِمن اوس سامانُک تہِ ضروٗرت۔ أسۍ ٲسۍ ہر ہفتہٕ کانٛہہ نتہٕ کانٛہہ سوزان تِمن خٲطرٕ راشن اننہٕ باپتھ۔ 3 ؤرین تام آو نہٕ میٲنِس مٲلِس منٛز کانٛہہ تہِ بدلاو۔ مگر کُنہِ کُنہِ وِزِ اوس سُہ کُنہِ کُنہِ چھُٹی دۄہ چرچ گژھنَس اَسہِ سۭتۍ کوٗشِش کران۔ مگر سُہ اوس وُنہِ تہِ سرپہٕ سٕنٛدۍ پٲٹھۍ نیٖچ۔ اَکہِ خۄشگوار صُبحس کوٚر میانہِ ماجہِ مےٚ آلو تہٕ ووٚنُن مےٚ، "چون مول چھُ یژھان ژےٚ نِش کینٛہہ وَنُن۔" تٔمۍ ووٚن مےٚ، مےٚ چھُنہٕ فِکرِ تران زِ تٔمِس ووت ترٛیٚیو ہفتو پٮ۪ٹھٕ ودان۔ تہٕ ڈیو تہٕ بہٕ گٔیَس تٔمِس نِش۔ تٔمۍ وُچھ مےٚ کُن تہٕ بیوٗٹھ سٮ۪ٹھاہ ودنہِ تہٕ ووٚنُن زِ بہٕ چھَس ژےٚ معٲفی منٛگان۔ تہٕ ووٚنُن، "بہٕ اوسُس یہِ ترٛیٚیو ؤرِیو پٮ۪ٹھ وَنُن یژھان، مگر شاید اوسُس بہٕ نامرد۔ مےٚ ٲس نہٕ یہِ وَننٕچ ہٮ۪متھ یِوان۔" تٔمۍ وُچھ ڈیوَس کُن تہٕ ووٚنُن، "چانہِ جایہِ اگر کانٛہہ تہِ مرد آسہِ ہے، سُہ کرِ ہے میون قتل، مگر ژےٚ کوٚرُتھ نہٕ جٲنی سوائے مےٚ سۭتۍ کِہیٖنۍ تہِ۔" تہٕ تٔمۍ میٲنِس مٲلِس میوٗل تَمہِ دۄہ عیسیٰ، تہٕ 10 دۄہو پتہٕ دیُت اَسہِ تٔمِس گۄرمۄکھ۔ آمیٖن۔ تہٕ سُہ گُزریو 3 ؤری برٛونٛہہ۔ میون مطلب چھُ، سُہ اِنسان بدلیو۔ مطلب چھُ، پٔزۍ پٲٹھۍ بنیو سُہ جان بوٚڑ اِنسان۔ مےٚ ہیوٚک پٔزۍ پٲٹھۍ تٔمۍ سٕنٛدِس بُتھِس کھوژنہٕ ورٲے معاف کٔرِتھ۔ تہٕ یہِ ٲس دوزخس تہٕ شیطانس بٔڑ مار۔ ہے خۄداے، ژٕ کتہِ اوسُکھ؟ ییٚلہِ بہٕ 9 ؤرِش ٲسٕس، مےٚ ہیوٚت نوٚو جنم۔ بہٕ گٔیَس ژوٗرِ ژوٗرِ چرچ پننٮ۪ن رِشتہٕ دارن سۭتۍ۔ ییٚلہِ أسۍ مسوری تِمن نِش گٲمٕتۍ ٲسۍ، میون مول اوس نٮ۪بر نیٖرِتھ شراب چٮ۪وان تہٕ تتہِ ٲس ہر بٹوارِ راتس بدلاوٕچ خدمت چلان۔ تہٕ تمہِ ساتہٕ باسیو مےٚ، ییٚمہِ بچاوُک مےٚ ضروٗرت چھُ، سُہ چھُ ییٚتی۔ ہے خۄداے، سُہ چھُ ییٚتی، ییٚتی، ییٚتی۔ میانیو گرِکیو سوٗزہس بہٕ آتھوارِ ہٕنٛدِس سکوٗلس منٛز ہمساین سۭتۍ۔ تتہِ بوٗز مےٚ خۄدایس مُتعلق رژھ کھنٛڈ۔ یہِ اوس میانہِ خٲطرٕ گِنٛدُن ہیوٗ۔ مگر تمہِ دۄہ راتس کوٚر مےٚ فٲصلہٕ زِ بہٕ گژھٕ چرچ تہٕ بچاو پنُن پان۔ سُہ اوس میون مقصد۔ تہٕ مےٚ نی پانس سۭتۍ پننہِ پِترِ بیٚنہِ زٕ تہٕ ووٚنُم، "أسۍ سٲری گژھو چرچ تہٕ أسۍ سٲری بچاو پنُن پان۔" تہٕ مےٚ باسیو پٔتۍ کِنۍ زن چھُ مےٚ کانٛہہ جان خبر دِنہٕ وول۔ مگر پادرِس آو بیٛاکھ فون تمہِ دۄہ تہٕ بہٕ گٔیَس دِل ملوٗل۔ مگر مےٚ آیہِ ہٮ۪متھ تہٕ تُجم پننہِ پِترِ بیٚنہِ تہٕ گٔیَس تس برٛونٛہہ کُن۔ تہٕ اوٚش وسان وسان ووٚن مےٚ تٔمِس، "ژٕ ہٮ۪ککھٕ مےٚ بچٲوِتھ؟" تہٕ مےٚ چھُ یاد، تٔمۍ کٔر میانہِ باپتھ دُعا۔ تٔمِس گٔیہِ سٮ۪ٹھاہ مُشکِل زِ تٔمِس کیٛازِ آو بیٛاکھ فون تمہِ دۄہ۔ مگر تٔمۍ کٔر سانہِ آسٲنی باپتھ دُعا۔ میون مطلب چھُ، تمہِ وقتہٕ آیہِ ضروٗر میانہِ سٲری گۄناہ چھلنہٕ۔ مےٚ باسیو، مےٚ اندر چھُ اکھ دٔریاو پکان۔ یہِ اوس نہٕ تہِ زن یہِ محسوٗس گژھِ ہے، مگر مےٚ کوٚر یہِ سورُے محسوٗس۔ دوٚیمہِ دۄہ کٔر مےٚ ژوٗرِ ژھٮ۪پہِ ہٕنٛدِس کھیلس منٛز دھوکہٕ بٲزی۔ تہٕ مےٚ تھوٚو پنُن کلہٕ نانہِ ہٕنٛدِس گرس سۭتۍ۔ تہٕ ییٚلہِ میٲنۍ پِتٕر بیٚنہِ گٔیہِ ژوٗرِ روزنہِ، مےٚ وُچھ سۄ کتٮ۪تھ روٗز ژوٗرِ۔ تہٕ تمہِ ساتہٕ ووٚن مےٚ شیطانن، "ژےٚ راورٲوتھ پنٕنۍ آسٲنی پٔزۍ پٲٹھۍ۔" مےٚ چھُ یقیٖن زِ یوٚتانۍ بہٕ 20 ؤرِش گٔیَس، بہٕ ٲسٕس دُعا کران زِ میون مول گوٚژھ مَرُن، سُہ گوٚژھ مےٚ ترٛاوُن، مگر تہِ سپدیو نہٕ زانٛہہ۔ بہٕ ٲسٕس دَپان، سُہ ترٛاوِ ہے مےٚ۔ خۄدایَن کیٛازِ کوٚر نہٕ مےٚ مدد؟ بہٕ ٲسٕس سُہ پرٛژھان، دُعا کران زِ بہٕ چھَس سٮ۪ٹھاہ لۄکُٹ تہٕ معصوٗم شُر یۄس لعنتان چھِ گژھان، مگر مےٚ اوس نہٕ کانٛہہ جواب میلان۔ مگر وۄنۍ توٚر مےٚ یہِ فِکرِ، یُس بہٕ تۄہہِ وَنو۔ یہِ چھِ سۄ مُقدس کِتاب، یۄس مےٚ راتھ بٲگرٲو پٔژھۍ سان تہٕ اَسہِ زون زِ دُنیا کِتھٕ بنیو۔ بہٕ ہٮ۪کو نہٕ تۄہہِ سمجھٲوِتھ زِ میٲنِس دٮ۪ماغس منٛز کیٛاہ چھُ۔ مگر بہٕ وَنو تۄہہِ، خۄدایَن کٔڑنَس نہٕ بہٕ اَمہِ منٛز نٮ۪بر، مگر تٔمۍ دِژ مےٚ ہٮ۪متھ۔ مےٚ چھُ یاد زَن ییٚلہِ بہٕ بٔڑ گٔیَس تہٕ بہٕ ٲسٕس پننِس بِسترس منٛز، سُہ اوس تَمہِ ساتہٕ اَصٕل وق، ییٚمہِ ساتہٕ میون مول کامہِ پٮ۪ٹھ اوس۔ تہٕ بِسترس منٛز کٔر مےٚ شُرگی پٲٹھۍ دُعا، اَکہِ دۄہ کَرٕ بہٕ اَکھ بٔڑ کٲم، کَرٕ بہٕ اَکھ بٔڑ کٲم۔ سٮ۪ٹھاہ بٔڑ کٲم، سٮ۪ٹھاہ بٔڑ کٲم کَرٕ بہٕ۔ مےٚ چھُ یقیٖن زِ خۄدایَن چھُ اَسہِ سارنٕے منٛز بٔڑیمہِ ہُنٛد بیول ووٚمُت۔ مےٚ چھُ یقیٖن زِ تُہۍ یوٗتاہ قیاس چھِو کران، تَمہِ کھۄتہٕ زیادٕ قوت چھُ تۄہہِ منٛز۔ مگر شیطان چھُ کوٗشِش کران سٲنۍ قوت کم کرنٕچ یا سٲنۍ شان گھٹاونٕچ تہٕ اَسہِ مات دِنٕچ لوٗکن ہٕنٛدِ غلط ویوہار سۭتۍ۔ مگر بہٕ وَنو تۄہہِ، اَمہِ پتہٕ تہِ بہٕ آیَس ترٛٲوِتھ ژھٕننہٕ یا مےٚ سۭتۍ سپدے لعنتان، مےٚ اوس باسان مےٚ کرِ نہٕ کانٛہہ تہِ مدد تہٕ یہِ مۄکلہِ نہٕ زانٛہہ تہِ۔ مگر اَمہِ منٛز تہِ اوس خۄدایَن مےٚ مُتعلق سوٗنٛچمُت، سوٗنٛچمُت اوس مےٚ مُتعلق۔ خۄدایَن اوس مےٚ مُتعلق سوٗنٛچمُت۔ مگر بہٕ ہٮ۪کو نہٕ تۄہہِ یہِ واضح کٔرِتھ، نہ پرٛژھِو تُہۍ مےٚ۔ مگر ؤری وادن ووت مےٚ ونان، آ، بہٕ ٲسٕس دُعا کران زِ مےٚ گٔژھ نہٕ لعن طعن سپدٕنۍ، مگر خۄدایَن کٔر مےٚ ٹھیٖک گژھنَس منٛز مدد۔ قریب 3 ؤری برونٛہہ تام ٲسٕس بہٕ ونان، مےٚ گٔژھ نہٕ لعن طعن سپدٕنۍ، تہٕ خۄدایَن رُکٲونَس بہٕ تہٕ ووٚنُم، بنٛد کر یہِ ونُن۔ تہٕ مےٚ سوٗنٛچ اتھ مُتعلق تہٕ مےٚ ٲس پَے زِ یہِ چھُ پاگل پن، مگر بہٕ چھَس وۄنۍ خۄش۔ بہٕ چھَس خۄش زِ یہِ سپدیو۔ تۄہہِ چھا پَے کیٛازِ؟ کیٛازِکہِ وۄنۍ چھَس بہٕ برٛونٛہمہِ کھۄتہٕ جان اِنسان بنیمٕژ۔ مےٚ چھَنہٕ پَے زِ اَتھ کیٛاہ مطلب چھُ، مگر چھِ مےٚ پَے یی زِ خۄدایَن کوٚر میون اُدھار تہٕ دِژٕن مےٚ مُکتی۔ تہٕ تٔمۍ بدلوو سورُے سُہ جٲنی منٛز، یُس زن شیطانن میانہِ نۄقصان خٲطرٕ اوس تھوٚومُت۔ بہٕ چھَس وۄنۍ برٛونٛہمہِ کھۄتہٕ جان اِنسان۔ اگر نہٕ یہِ سپدیومُت آسہِ ہے، تیٚلہِ کِتھ کٔنۍ سپدِ ہے یہِ؟ بہٕ چھَس وۄنۍ مضبوٗط بنیمٕژ۔ بہٕ زانن خۄدا بہتر۔ بہٕ چھَس لوٗکن ہُنٛد دۄکھ درد سمجھان۔ تہٕ مےٚ چھُ یقیٖن زِ اَمہِ سۭتۍ ہٮ۪کہٕ بہٕ شاید تُہُنٛد دۄکھ درد بٲگرٲوِتھ تہٕ تُہُنٛد ضروٗرت تہِ زٲنِتھ۔ تہٕ تۄہہِ ؤنِتھ زِ خۄدا چھُ تُہٕنٛدِس دۄکھ دردس منٛز تۄہہِ سۭتۍ۔ خۄدا چھُ سُہ، یُس زن تۄہہِ محبت چھُ کران۔ سُہ چھُ سٮ۪ٹھاہ محبت تۄہہِ کران۔ تٔمۍ چھُ تُہٕنٛدِ زندگی باپتھ سٮ۪ٹھاہ بہتر سوٗنٛچمُت۔ مہ کٔرِو اَتھ پٮ۪ٹھ زانٛہہ تہِ شک۔ تُہۍ گٔژھِو بالکل ٹھیٖک تہٕ اصل۔ تُہۍ گٔژھِو بالکل اصل۔ تُہۍ چھِو وٕچھان کٲنٛسہِ کُن، ییٚمۍ زن یہِ کوٚرمُت آسہِ؟ آمیٖن۔ تُہۍ چھِو وٕچھان ثبوٗتن کُن، تاکہِ تُہۍ گٔژھِو بالکل ٹھیٖک۔ ییٚتہِ چھُنہٕ کانٛہہ تہِ کھۄڈ تیوٗت سوٚن، یوٚتَتھ نہٕ سُہ واتہِ تہٕ کَڑِ اَسہِ سارنٕے تَمہِ منٛز نٮ۪بر۔ سُہ ہیٚکہِ تُہٕنٛز زِندگی تہٕ کھۄر أکِس کَنہِ پھٔلِس پٮ۪ٹھ تھاونٲوِتھ۔ سُہ ہیٚکہِ تۄہہِ اَکھ بہتریٖن زِندگی دِتھ۔ سُہ ہیٚکہِ سوٗر تہِ تُہٕنٛدِ خٲطرٕ خوٗبصوٗرت بنٲوِتھ، ماتم خوشی منٛز بدلٲوِتھ۔ سُہ ہیٚکہِ تۄہہِ تعریٖفن ہُنٛد گہنہٕ بنٲوِتھ تہٕ روحٲنی طاقت دِتھ۔ سُہ ہیٚکہِ تۄہہِ پزِ وتہِ ہُنٛد کُل بنٲوِتھ، خۄداے سُنٛد کُل پانس اندر لگٲوِتھ۔ وٕچھِو تسٕنٛز شان۔ سُہ دِیہِ تُہنٛدٮ۪ن مُشکِلن باپتھ تۄہہِ دۄگنہٕ انعام۔ آمیٖن۔ ژےٚ چھے پَے، ییٚلہِ مےٚ چون دۄکھ بوٗز تہٕ چٲنۍ دۄکھ بٔرِتھ کَتھ بوٗز، یۄس ژےٚ بٲگرٲوٕتھ اَسہِ سۭتۍ، تہٕ میون دِل پھُٹ تٔمِس لۄکچہِ کورِ خٲطرٕ، یۄس ژٕ ٲسٕکھ۔ تہٕ وۄنۍ چھَسَتھ بہٕ ژےٚ خۄدایَس مانَن واجٮ۪ن زنان یہِ وٕچھان۔ تہٕ خۄدایَن یۄس ژےٚ زَن راحت تہٕ آسٲنی واتنٲونَے، مگر بہٕ چھَس وٕنہِ تہِ تِمَن لوٗکَن کُن وٕچھان تہٕ تِمَن مُتعلِق سونٛچان، یِم زَن وَنان چھِ، "اَسہِ سۭتۍ سپدیو نہٕ یہِ کینٛہہ، أسۍ چھِ وٕنہِ تہِ تِتھی، اَسہِ میج نہٕ سۄ راحت یۄس جویسہِ میج، شاید چھُ خۄدا جویسہِ زیادٕ محبت کران۔" تہٕ ژٕ کِتھ کٔنۍ سمجھاوَکھ لوٗکھ زِ خۄدایَس نِش چھِ سٲری برابر؟ سُہ چھُ سارنٕے کُنُے عزت تہٕ محبت کران۔ تٔمِس نِش چھُنہٕ کانٛہہ تہِ الگ الگ، تٔمِس نِش چھِ برابر سٲری۔ اگر تُہۍ یہِ DVD وٕنکیٚس وٕچھان چھِو تہٕ سونٛچان چھِو زِ یہِ جِنجرن ووٚن کہِ شاید چھُ یہِ جویسہِ خٲطرٕ، میانہِ خٲطرٕ نہٕ کینٛہہ، میون مطلب چھُ، یقیٖن چھُ اکھ پژھ، یقیٖن چھُ اکھ وۄٹھ، اکھ قدم۔ اصلس منٛز یہِ تُہۍ وٕنکیٚس چھِو کران، تہِ چھُنہٕ وٕنکیٚس کارگر سپدان۔ شاید سُہ آسہِ نہٕ تۄہہِ، یہِ تۄہہِ بوزنہٕ چھُو یِوان۔ کیٛازِ لٲیِو نہٕ یقیٖنس منٛز اکھ وۄٹھ تہٕ ؤنِو، "خۄدا کرِ یہِ میانہِ خٲطرٕ تہِ"؟ تہٕ سُہ کرِ ضروٗر۔ تہٕ مےٚ چھِ وۄمید زِ، مےٚ چھُ یقیٖن زِ بہٕ چھَس یہِ مانان زِ سُہ کرِ میانہِ زندگی منٛز سٮ۪ٹھاہ کینٛہہ بہتر۔ مےٚ چھُ سٮ۪ٹھاہ یقیٖن، سٮ۪ٹھاہ یقیٖن، سٮ۪ٹھاہ یقیٖن چھُ مےٚ سُہ کرِ میانہِ خٲطرٕ بہتر۔ تۄہہِ چھا پَے، اگر نہٕ تُہۍ وٕنکیٚس یہِ 100% یقیٖن سان ہیٚکِو ؤنِتھ، تۄہہِ چھُنہٕ خۄدایَس برونٛٹھ کنہِ بنٲوٹی وَنُن۔ تُہۍ کٔرِو رژھ کھنٛڈ یقیٖن تہٕ ؤنِو، "مےٚ چھُ یقیٖن زِ ژٕ چھُکھ مےٚ سۭتۍ۔ مےٚ چھُ یقیٖن زِ ژےٚ چھُے لوٗکن ہُنٛد پرواہ۔ مےٚ چھُ مُشکِل وق محبت سمجھنُک۔ میون یقیٖن کر پۄختہٕ۔" اگر یہِ تہِ ہیٚکِو تُہۍ کٔرِتھ، تہٕ سُہ کرِ تۄہہِ سٮ۪ٹھاہ مدد۔ تُہۍ کٔرِو زورٕ زورٕ توبہٕ تہٕ ؤنِو، تُہۍ کیٛاہ چھِو یژھان پننہِ زندگی منٛز وٕچھُن یژھان، تہٕ یہِ گژھِ خۄداے سٕنٛدِ لفظہٕ سۭتۍ آسان، تہٕ تُہۍ ہیٚکِو مُقدس کِتابہِ وٕچھِتھ تہٕ توبہٕ کٔرِتھ۔ سام 27:10 منٛز چھُ، "میٲنۍ مٲلۍ تہٕ ماجہِ ترٲونس بہٕ، مگر خۄدایَن نیٖنس بہٕ منٛگتہٕ تہٕ بنٲونس پنُن شُر۔" تہٕ اکھ بیٛاکھ کتھ چھِ مےٚ، یۄس وُنہِ وُنہِ ہیٚچھ، ساینسی حساب تہِ چھُ یہِ کینٛہہ چھُ یہِ، یُس اَسہِ ٹھیٖک چھُ کران۔ یہِ چھُ ساینسن تہِ ثٲبت کوٚرمُت۔ أسۍ چھِ پننِس بوزنس پٮ۪ٹھ زیادٕ یقین کران، بنسبت کہِ بیٛاکھ وَنہِ اَسہِ۔ تہٕ اوے چھَسو بہٕ تۄہہِ یہِ وَنان، خۄدا چھُ تۄہہِ سۭتۍ محبت کران۔ شاید تُہۍ سوٗنٛچِو یہِ زِ تۄہہِ چھُنہٕ یہِ محسوٗس سپدان، مگر 50 لٹہِ ؤنِو دۄہس منٛز، "خۄدا چھُ مےٚ سۭتۍ محبت کران، خۄدا چھُ مےٚ سۭتۍ محبت کران"، تہٕ کینٛہہ دۄہو پٮ۪ٹھ ہیٚیِو تُہۍ سونٛچُن، شاید چھُ سُہ مےٚ محبت کران۔ تہٕ تۄہہِ چھِو پَے زِ یِہوٚے اصوٗل اپنوو مےٚ پننہِ زندگی منٛز، تہٕ میانہِ زندگی منٛز میٖج امہِ سۭتۍ واریاہ راحت، یۄس خۄدایَن مےٚ بخٕش، کیازکہِ بایبل چھُ ونان سیوٚد سیوٚد، تۄہہِ چھُو تِمن چیٖزن مُتعلق ونُن یِم زن نہٕ صحیح آسن۔ تہٕ کانٛہہ تہِ ییٚتہِ یُس میانہِ پرناونہٕ وِزِ آسان چھُ، میانہِ پرناونُک اصلی مطلب چھُ یہِ زِ تۄہہِ چھُو ونُن شروٗع کرُن۔ تۄہہِ چھُو امہِ نِش توبہٕ کرُن تہٕ خۄدایس سۭتۍ اتھواس کرُن، کیازکہِ واریاہن ؤرین ٲسٕس بہٕ دُشمنس سۭتۍ اتھواس کٔرِتھ۔ بہٕ ٲسٕس کرسچن تہِ، بہٕ ٲسٕس چرچ تہِ گژھان، مگر بہٕ ٲسٕس یِتھٕ ونان، بہٕ پرٛاوٕ نہٕ زندگی منٛز کینٛہہ تہِ، میانہِ زندگی روزِ ہمیشہِ کھُر، اگر نہٕ مےٚ لعنتان آسہِ ہے سپدیمٕژ۔ تۄہہِ چھا پَے زِ کۭژاہ بے چارگی؟ تۄہہِ چھُو تَتھ جایہِ واتُن ییٚتٮ۪تھ تُہۍ ؤنِو، بہٕ ہٮ۪کہٕ نہٕ تَتھ مُتعلق کِہیٖنۍ تہِ کٔرِتھ، یہِ مےٚ سۭتۍ سپدیو۔ بہٕ پرٛاوٕ نہٕ زندگی منٛز کینٛہہ تہِ۔ پَتہٕ ووت مےٚ یہِ وَنان، کینٛہہ پَرواے چھُنہٕ، اگر نہٕ مےٚ جان شروٗعات گٔے زندگی ہٕنٛز، بہٕ ہٮ۪کہٕ جان ٲخرَس تام وٲتِتھ تہٕ ہر کٲنٛسہِ تۄہہِ منٛز تہِ زندگی منٛز واتہِ یہِ۔ پَرواے چھُنہٕ تُہٕنٛز زندگی ہٕنٛز شروٗعات کیٛاہ چھِ۔ أزیُک دۄہ چھُ تۄہہِ خٲطرٕ بدلُنُک تہٕ بدلاوُک۔ تُہۍ ہیٚکِو ؤنِتھ، بہٕ چھَس یقیٖن کِس دٔریاوَس منٛز وۄٹھ لایان تہٕ دَے کَرِ میٛانہِ خٲطرٕ تہِ سُہ، یہِ تٔمۍ بیٚیِس خٲطرٕ کوٚر۔ تیٚلہِ کَرکھ ژٕ لوٗکَن سۭتۍ ییٚتہِ یہِ دُعا، تِم تہِ تُلَن یہِ قدم، پننہِ یوت ہٮ۪متہِ سۭتۍ نہٕ، بلکہِ خۄدایہِ ہٕنٛدِ طاقتہٕ سۭتۍ۔ آ، بہٕ چھَس یہِ دُعا کران زِ تُہۍ سمجھِو زِ خۄدا چھُ تۄہہِ سۭتۍ محبت کران۔ اَمہِ پرواے ورٲے کہِ تُہنٛزِ زندگی منٛز کیٛاہ چھُ سپدیومُت، تُہۍ کوٗتاہ چھِو کھۄڈَس منٛز پھٔٹمٕتۍ، خۄدا واتہِ توٚتُے تہٕ کڑِوٕ تۄہہِ تَمہِ منٛز نٮ۪بر۔ تہٕ سُہ کَرِوٕ تۄہہِ پوٗرٕ پوٗرٕ ٹھیٖک۔ خۄدا سٕنٛدِ ناوٕ سۭتۍ یی تُہُنٛد دٮ۪ماغ نوِرِ سۭتۍ بٔرِتھ۔ سُہ دِیہِ تُہنٛدٮ۪ن جذباتن راحت۔ سُہ ہیٚکہِ تۄہہِ مُفلِسی منٛز نٮ۪بر کٔڑِتھ۔ سُہ ہیٚکہِ تۄہہِ صحیح دوست تہٕ صحیح رِشتہٕ دِتھ۔ خۄدا ہیٚکہِ تۄہہِ مدد کٔرِتھ۔ سُہ چھُ یژھان تۄہہِ مدد کرُن۔ یہِ گژھِ نہٕ أکِس مِنٹس منٛز۔ یہِ سپدِ نہٕ آسٲنی سان۔ مگر یہِ چھُ آسان تتھ جالس منٛز پھسنہٕ کھۄتہٕ۔ کینٛہہ چیٖز میلن جلد، کانٛہہ چیٖز میلن وارٕ وارٕ۔ مگر کتھ چھِ یہِ زِ تۄہہِ کٔرِو فٲصلہٕ زِ اسہِ چھُ یقینُک سفر شروٗع کرُن تہٕ أسۍ ترٛاوو نہٕ زانٛہہ یہِ، کیازکہِ خۄدا ترٛاوِ نہٕ تۄہہِ زانٛہہ۔ اگر تُہۍ پٔزۍ پٲٹھۍ ایماندٲری سان یہِ یژھان چھِو زِ تُہنٛزِ زندگی منٛز گژھِ پوٗرٕ پوٗرٕ سکوٗن تہٕ راحت یُن، تہٕ تیٚلہِ چھَسو بہٕ یژھان تُہۍ تہِ مٔنٛگِو آز مےٚ سۭتۍ یَتھ عبادتہِ منٛز۔ مےٚ چھُ یقیٖن زِ تُہنٛزِ زندگی منٛز کَرِ نَوِ سفرٕچ شروٗعات۔ تہٕ تۄہہِ کینٛہہ وٕچھن والٮ۪ن منٛز آسہِ نہٕ وُنہِ تہِ تُہنٛدٮ۪ن زندگین منٛز عیٖسیٰ میوٗلمُت رٲچھدر پٲٹھۍ۔ تہٕ تِمن یِمن نہٕ عیٖسیٰ پننہِ زندگی منٛز بُلومُت آسہِ زانٛہہ، تیٚلہِ کرو از أسۍ یہِ دُعا پوٗرٕ پٲٹھۍ سکوٗن تہٕ راحت باپتھ۔ ؤلِو أسۍ کرو اِکوٹہٕ دُعا۔ بہٕ ونہٕ لۄکچہِ لۄکچہِ لٲنہٕ تہٕ تُہۍ کٔرِو مےٚ پتہٕ یہِ دُعا۔ ؤلِو أسۍ کرو پوٗرٕ پٲٹھۍ راحت باپتھ دُعا۔ ؤلِو أسۍ کرو اِکوٹہٕ سٲری دُعا۔ میانہِ خۄدایہِ، بہٕ چھَس ژےٚ سۭتۍ محبت کران۔ مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن، عیٖسیٰ۔ مےٚ چھُ چون ضروٗرت، عیٖسیٰ۔ مےٚ چھُ یقیٖن ژٕ کھوٚتُکھ کرٛاسَس پٮ۪ٹھ میانہِ باپتھ۔ مےٚ چھِ پَے زِ بہٕ چھَس گۄناہ گار۔ بہٕ چھَس پننٮ۪ن گۄناہن معٲفی منٛگان۔ مےٚ دِ معٲفی۔ ژےٚ دِتُتھ میانٮ۪ن گۄناہن بدلہٕ پنُن پان۔ عیٖسیٰ، میانہِ زندگی منٛز آکھ ژٕ وُنۍ۔ تہٕ مےٚ کوٚر وُنۍ ژےٚ پنُن پان حوالہٕ۔ بہٕ چھَس چانہِ بارگاہہِ منٛز پنٕنۍ زندگی ہٮ۪تھ۔ مےٚ اپناو یِژھ تہِ بہٕ چھَس۔ تہٕ مےٚ بناو تہِ یُس ژٕ مےٚ بناوُن چھُکھ یژھان۔ مےٚ چھُ یقیٖن زِ میٲنۍ گۄناہ آیہِ معاف کرنہٕ۔ مےٚ چھُ یقیٖن زِ بہٕ آیَس بچاونہٕ۔ بہٕ چھَس جنتس کُن پکان۔ تہٕ بہٕ تُلہٕ ییٚمہِ سفرُک لطف۔ خۄداے، مےٚ کوٚر پنُن پان ژےٚ حوالہٕ زِ مےٚ دِ راحت۔ بہٕ چھَسے ژےٚ منٛگان نوٚو جنم۔ تہٕ یہِ مےٚ سۭتۍ سپدیومُت چھُ، تَمہِ نِش دِ پوٗرٕ مُکتی۔ بہٕ چھَس منٛگان، میانہِ زندگی کر انصاف تہٕ یِمو چیٖزو مےٚ زکھ واتنوو۔ اگر میانہِ دٔسۍ کٲنٛسہِ زکھ آسہِ ووتمُت، بہٕ چھَس تِمن خٲطرٕ دُعا کران۔ تِمن سۭتۍ کر انصاف تہٕ تِمن دِ سورُے یہِ تِم یژھان چھِ۔ مےٚ ہاو پٔز وَتھ یَتھ پٮ۪ٹھ بہٕ پٔکِتھ ہٮ۪کہٕ۔ بہٕ ہٮ۪کہٕ یہِ سورُے چانہِ طاقتہٕ سۭتۍ کٔرِتھ۔ ہے میانہِ خۄدایہِ، مےٚ چھِ اَمہِ راحتہِ ہٕنٛز ضروٗرت، مگر بہٕ ہٮ۪کہٕ نہٕ یہِ پانے کٔرِتھ۔ بہٕ چھَسے منٛگان زِ مےٚ دِ راحت تہٕ بہٕ پکہٕ چانہِ وتہِ پٮ۪ٹھ۔ یوٚتام زن نہٕ یہِ سورُے سپدِ، بہٕ ترٛاوٕ نہٕ یہِ وتھ زانٛہہ، زانٛہہ تہِ ترٛاوٕ نہٕ۔ شُکریہ یہِ تہِ زن ژےٚ میانہِ باپتھ کوٚرُتھ۔ شُکریہ یہِ تہِ زن ژےٚ وٕنکیٚس چھُکھ کران۔ شُکریہ تمہِ باپتھ یہِ تہِ زن ژٕ مستقبلس منٛز کرکھ۔ عیسیٰ سٕنٛدِ ناوٕ سۭتۍ۔ آمیٖن۔ مےٚ چھُ یقیٖن زِ تُہۍ چھِو نٔوِس سفرس کُن پکان، نٔوِس جنمس کُن۔ تہٕ جویس میر منسٹریز چھِ ہمیشہِ تۄہہِ باپتھ تۄہہِ سۭتۍ۔ اسہِ نِش چھِ سٮ۪ٹھاہ پرناونٕکۍ ذٔریعہٕ تہٕ طریٖقہٕ، کِتابہٕ، DVD، CD، تہٕ تُہۍ ہیٚکِو کُنہِ تہِ وِزِ سٲنِس دفترس منٛز کال کٔرِتھ، اگر تۄہہِ دُعایہِ ہٕنٛز ضروٗرت آسہِ یا تۄہہِ کُنہِ تہِ مدتُک ضروٗرت آسہِ، کینٛہہ سمجھُن نہٕ آسہِ۔ اگر تُہۍ ہیٚکِو یِتھ تہٕ یِیِو سانہِ کُنہِ کانفرنس منٛز۔ مےٚ چھُ پوٗرٕ یقیٖن زِ تُہنٛدِ خٲطرٕ روزِ یہِ سٮ۪ٹھاہ فٲیدٕ مند۔ أسۍ چھِ تُہُنٛد پرواہ کران تہٕ وۄنۍ مۄکلاو بہٕ یتھ مُقدس کِتابہِ سۭتۍ۔ شُکر کٔرِو خۄداے سُنٛد یُس عیسیٰ ہس سۭتۍ اسہِ ہمیشہِ انعام چھُ دِوان تہٕ سانہِ دٔسۍ خۄداے سٕنٛزِ زانکٲری ہٕنٛز صاف تہٕ شفاف خوشبو چھُ ہر طرفہٕ پھٲلناوان۔ خۄدا دِیِو تۄہہِ راحت تہٕ تٔمۍ سٕنٛز زانکٲری ہٕنٛز خوشبو پھٲلہِ ہر طرفہٕ۔ خۄدا دِیِو تۄہہِ راحت تہٕ تُہنٛدِ دٔسۍ بیٚین لوٗکن تہِ دِیہِ راحت۔ خۄدا تھٲوِو تۄہہِ وارٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٲلاوان۔